السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوٕ تۄہہِ بہٕ اَکھ کٔشیٖرِ ہٕنٛز لٔڑکی کِتھ کٲٹھۍ چھِ آمٕژ سُسایڈ کَرُن ٹرٛینہِ برونٛٹھ کَنہِ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ وَنو تۄہہِ بہٕ أکِس ایپلیکیشن مُتعلِق، یَتھ زَن ناو چھُ پٕلیر سپاٹ ایپ۔ اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ 50 لَچھ تام تہِ زیٖنِتھ۔ دوستو، بیٚیہِ چھِ اَتھ 15 پلس گیمٕز، اَتھ منٛز چھِ کیرم یِوان، کال برٛیک، چین رِیَکشن، بیٚیہِ چھِ اَتھ منٛز لوٗڈو تہِ یِوان، بیٚیہِ چھِ اَتھ منٛز واریاہ واریاہ زیادٕ گیمٕز یِوان۔ دوستو، لِنک آسہِ ڈِسکرِپشنَس منٛز، کٔرۍزیون ڈاوُن لوڈ۔ دوستو، بیٚیہِ چھِ اَتھ منٛز ہیٚکِو تُہۍ اَکہِ پونٛسہٕ پٮ۪ٹھ ہیٚکِو تُہۍ جویِن کٔرِتھ، اَتھ منٛز رمی تہِ، تَتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ واریاہ زیادٕ پونٛسہٕ زیٖنِتھ۔ بیٚیہِ چھِ یہِ میڈ اِن اِنڈیا ایپ، یہِ چھِ 100% سِکیور، بیٚیہِ چھِ اَتھ 7 مِلیَن پلس یوٗزٲرٕس۔ بیٚیہِ کٔرۍزیو میون ریفرل کوڈ ضروٗر یوٗز، پلیز 200، تَمہِ سۭتۍ مِلیو تۄہہِ ساین اپ بونس، مِلیو تۄہہِ 200 رۄپیہِ۔ بیٛاکھ اکھ فٲیدٕ چھُ اَسہِ یہِ کہِ اَتھ چھِ ریفر اینڈ أرن، اگر تُہۍ پننہِ فرینڈس سۭتۍ شیئر کٔرِو، تَمیُک 2% میلہِ تۄہہِ۔ لِنک آسہِ ڈِسکرِپشنس منٛز، کٔرۍزیون ضروٗر ڈاوُن لوڈ۔ سوسائیڈ اٹیمپٹ کر رہی ہے، سوسائیڈ اٹیمپٹ کر رہی ہے۔ اور چلو ہٹو یہاں سے، پولیس بلا رہے ہیں، پولیس۔ یہ کون سا کلومیٹر ہے؟ 79 کا ایک۔ اس کو لگا، فون لگا، فون لگا، فون لگا۔ کس کو؟ اس کو ہٹائیے یہاں سے۔ اس کو لے، وہ آ رہا ہے نا پولیس والا، اس کو بولو۔ گاڑی بڑھاؤ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کِتھ کٲٹھۍ چھِ آسان یہِ اَتٮ۪س لٔڑکی پرٛاران، کر یور ٹرٛین تہٕ بہٕ کَرٕ ہا سُسایڈ۔ دوستو، تَمہِ پَتہٕ یِم ٹرٛینہِ منٛز چھِ آسان، تِم چھِ أمِس کرٛٮ۪کہٕ دِوان کہِ اَتٮ۪س ژَل سا۔ تہٕ تَمہِ پَتہٕ چھِ اَکھ نفر اوٚتَس گژھان تہٕ سُہ چھُ والان أمِس پَٹرِ پٮ۪ٹھ بۄن۔ دوستو، فی الحال چھُنہٕ فِکرے تَران کہِ یہِ کیٛازِ ٲس اور گٔمٕژ سُسایڈ کَرنہِ، اَمیُک کیٛاہ ریٖزن چھُ۔ دوستو، اگر اَتھ رِلیٹڈ کانٛہہ تہِ اَپڈیٹ آسہِ، سُہ یِیِو تُہۍ یَتھ چینلہِ پٮ۪ٹھ، چینل تھٲیزیو سبسکرایب کٔرِتھ۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔